اوم نمو نارایانائے، گیتا ماتا کی جے۔ گیتا ماتا ہُنٛد یہِ چرنامرت چٮ۪وان چٮ۪وان۔ پنٕنۍ آتمہٕ ترپتی کٔرِتھ چھِ وٕنکیٚنس 11ہمہِ ادھیایہِ ہُنٛد 50ہِم شلوک اُچارن کرُن۔ 50ہمِس سۭتۍ پرو أسۍ 51ہِم شلوک تہِ۔ 50ہمِس منٛز چھُ سنجے دھرتراشٹرس یہِ سورُے حال ونان۔ اور اتھ منٛز چھُ بھگوان ارجُنس پنُن چتربھُجی سوروٗپُک درشن کرناوان۔ اور 51ہمِس شلوکس منٛز چھُ ارجُن پتہٕ یہِ چتربھُجی سوروٗپ وٕچھِتھ پنٕنۍ باو ویکت کران۔ مہتوپوٗرن ادھیایہِ منٛز مہتوپوٗرن شلوکن ہُنٛد یہِ گیان وۄپدیش چھُ آتمہٕ انوبھوٗتی سۭتۍ سۭتۍ آتمہٕ ترپتی تہِ کران۔ 50ہِم شلوک کرو اُچارن، تُہۍ تہِ کٔرِو۔ इत्यर्जुनं वासुदेव तथोक्त्वा स्वकं रूपं दर्शयामास भूयः। आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा। 50ہِم شلوک کرو بیٚیہِ اُچارن۔ श्री सञ्जय उवाच। इति अर्जुनं वासुदेव तथोक्त्वा स्वकं रूपं दर्शयामास भूयः। आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा। 50ہِم شلوک۔ امہِ شلوکُک ارتھ چھُ، سنجے اُواچ، سنجے چھُ ونان دھرتراشٹرس کُن۔ کیٛاہ چھُ ونان سُہ حال کہِ کیٛاہ سپُد پتہٕ؟ دۄنوَے پاتر چھِ دِوِ درٛشٹی وٲلۍ۔ سنجے تہِ چھُ تہٕ ارجُن تہِ چھُ۔ دۄنوَے چھِ یُدُک حال وٕچھان وٕنکیٚنس۔ دۄنوَے کوٚر ساکشاتکار وِشو روٗپُک۔ سنجے چھُ ونان دھرتراشٹرس کہِ واسُدیو بھگوانن ییٚلہِ ارجُنس یہِ ووٚن، تمہِ پتہٕ ہووُن تٔمِس پنُن سُہ دیو روٗپ، سُہ چتربھُجی سوروٗپ درشن کرنووُن تٔمِس۔ اور بھگوان شری کرشنن کوٚر پُنہ پنُن سومیہ سُندر روٗپ، دِبُج روٗپ گٔژھِتھ بھیبھیت ارجُنس دِتُن آشواسن۔ ہر کانٛہہ اِچھا کٔر پوٗرن بھگوانن مہاتما ارجُن سٕنٛز۔ چتربھُجی سوروٗپُک درشن تہِ کرنووُن تس وۄنۍ۔ پنُن سُہ وِشو روٗپ کوٚرُن انتردھان اور چتربھُجی سوروٗپس منٛز درشن دِتھ آو پتہٕ بیٚیہِ پننِس کرشن سوروٗپس منٛز، دِبُج روٗپس منٛز۔ سنجے اُواچ، سنجے چھُ وَنان، اِتی ارجُنم واسُدیو تتھوکتوا سکھم روپم درشیاماس بھویہ۔ واسُدیو، واسُدیو پدُک ارتھ کیٛاہ چھُ؟ بھگوان شری کرشن مہاراج چھُ واسُدیو جی سٕنٛدِ گرِ پُتر روٗپس منٛز پرکٹ گوٚمُت۔ اور آتم روٗپس منٛز چھُ یِہوے سارنٕے منٛز نِواس کران، اس لیے چھُ تٔمۍ سُنٛد ناو تہِ واسُدیوٕے۔ سکھم روپم درشیاماس، یِمن وِشیشنن ہُنٛد ابھیپراے چھُ، سکھم روپمُک ارتھ چھُ کہِ پنُن نجی سوروٗپ، پنُن نجی، پنُن روٗپ، یتھ منٛز یُس تٔمِس واستوِک سوروٗپ چھُ پنُن، تتھ چھِ ونان سکھم روپم۔ ویسے چھُ بھگوان سُنٛد وِشوروٗپ تہِ تٔمۍ سُنٛد پننُے سوروٗپ۔ سُہ تہِ چھُ سوکیہ روٗپُے۔ مگر بھگوان شری کرشن یتھ منشہِ روٗپس منٛز سارنٕے برونٛٹھ کنہِ چھُ پرکٹ گژھان، سُہ شری کرشن روٗپُے چھُ تمیُک سوکیہ سوروٗپ۔ پرنتو ییٚتنس چھُ روٗپمس سۭتۍ سکھم وِشیشن دِتھ یہِ ابھیپراے آمُت وننہٕ کہِ دۄنوَیو نِش بِن کُنہِ ترٛیٚیِمُک سوروٗپُک لکشہِ کرنہٕ خٲطرٕ چھُ آمُت وننہٕ، کیازِ کہِ وِشوروٗپ سۭتۍ چھُ ارجُنس برونٛٹھ کنہِ، سُہ وُچھ تٔمۍ سورُے۔ تتھ وُچھِتھ گوٚو سُہ بھیبھیٖت تہِ۔ اسی لیے سُہ ہاونہٕ خٲطرٕ کلپنا ہیٚچ نہٕ تٔمۍ تتنس یہِ کٔرِتھ۔ منشہِ روٗپ خٲطرٕ چھُ سُہ آوشکتا ییٚتنس یہِ روزان کہِ بھگوان چھُ تٔمِس سُہ پتہٕ سُہ یہِ درشیاماس، گوٚو یہِ روٗپ چھُس پتہٕ بیٚیہِ ہاوان۔ وِشوروٗپ چھُ ہٹاوان پنُن بھگوان تہٕ سوابھاوِک منشہِ اوتار کِس روٗپس منٛز چھُ یِوان، یِتھ کٔنۍ ساکشات شری کرشن بھگوان اوس، چھُ۔ ارجُن چھُ سویم وُچھان، بھگوان گوٚو پرکٹ چتُربھُجی سوروٗپس منٛز۔ گۄڈٕنیتھ دِتُن تٔمِس سُہ سومہِ درشیاماس، سکھم روپم درشیاماس بھویہ۔ سومہِ روٗپس منٛز دِتُن تس درشن۔ پتہٕ آو پننِس دِبُج روٗپس منٛز، پننِس تٔتھۍ شری کرشن سوروٗپس منٛز بیٚیہِ۔ اس لیے چھُ ییٚتٮ۪تھ سکھم وِشیشن درشیاماسا سۭتۍ یہِ بھاو پرتیٖت کران کہِ نرلیٖلایہِ خٲطرٕ پرکٹ گٔژھِتھ سارنٕے ہٕنٛدِ سمُکھ، سارنٕے برونٛٹھ کنہِ روزن وول مانشہِ روٗپس منٛز یوگ شکتی سۭتۍ پرکٹ کٔرِتھ، یُس زن تٔمۍ پنُن سوروٗپ سُہ ہوو، وِشوروٗپ سۭتۍ چھُ بِن سُہ، تہٕ نِتہِ ویکُنٹھ دھامس منٛز نِواس کرن وول بھگوان سُنٛد دِوِ چتُربھُجی نِجی روٗپ ہوو تٔمِس۔ تٔتھۍ خٲطرٕ کرے ارجُنن پرارتھنا بھگوانس۔ اور سُے روٗپ ہوو بھگوانن ارجُنس تہِ بیٚیہِ پتہٕ۔ آشواسیاماس چ بھیتم اینم بھوتوا پُنہ سومیہ وپو مہاتما۔ مہاتما پد تہٕ سومیہ وپو۔ امیُک مطلب کیٛاہ چھُ؟ ییٚمہِ سُنٛد آتما ارتھات سوروٗپ مہان چھُ، تس چھِ مہاتما ونان۔ بھگوان شری کرشن چھُ سارنٕے ہُنٛد آتم سوروٗپ، اس لیے چھُ مہاتما۔ وننُک ابھیپراے چھُ یِہوٚے کہِ ارجُن تَمہِ چتربھُجی سوروٗپُک درشن کرنہٕ پتہٕ مہاتما شری کرشنس کُن سومہِ وپو ارتھات پرم شانت شام سُندر منشہِ روٗپہٕ سۭتۍ یُکت گٔژھِتھ بھیہِ سۭتۍ ویاکُل ارجُنس چھُ سُہ آشواسیاماس، گوٚو دھیرج دِوان، ہمت دِوان، بھے دوٗر کران۔ اس لیے اتھ چتربھُجی روٗپس منٛز تہِ یُس تۄہہِ وٕنکٮ۪ن وۄنۍ وُچھ، اتھ منٛز تہِ چھنہٕ ارجُن سٕنٛز کانٛہہ سادھنا، کانٛہہ یوگیتا۔ یہِ کتھ چھنہٕ، بلکہِ بھگوان سٕنٛز کرپہٕے چھِ اتھ منٛز مہتو۔ یُس دیو روٗپ چتربھُجی سوروٗپُک ارجُنن وشو روٗپس انترگت وُچھ، اور یتھ وُچھنہٕ خٲطرٕ ارجُنن پرارتھنا تہِ کٔر بیٚیہِ پتہٕ، سُے روٗپ ہوو بھگوانن پتہٕ تٔمِس بیٚیہِ۔ بھگوان شری کرشنن ہوو گۄڈٕ ارجُنس چتربھُجی سوروٗپ۔ پتہٕ تسٕنزِ پرسنتایہِ خٲطرٕ بھگوان شری کرشن پُنہ دُبارٕ دِبُج روٗپس منٛز گوٚو منشہِ روٗپس منٛز دۄیو بُجایو سۭتۍ۔ منشہِ روٗپس منٛز گوٚو پرکٹ۔ اور یُس زن سُہ ارجُن اوس وشو روٗپ کہِ وُچھنہٕ سۭتۍ بھیبھیٖت گوٚمُت، تٔمِس میوٗل آشواسن تَمہِ سۭتۍ، دھیرج میوٗلُس تَمہِ سۭتۍ۔ بھگوان شری کرشن چھا دِبُج روٗپ آسان کِنہٕ چتربھُجی سوروٗپ چھُ؟ اَمیُک اُتر چھُ کہِ بھگوان چھُ ہردم دِبُج روٗپس منٛزٕے روزان، دۄین بُجاین منٛزٕے۔ مگر سمیس سمیس پٮ۪ٹھ ییٚتٮ۪تھ تٔمِس اُچِت چھُ باسان، تتٮ۪تھ چھُ چتربھُجی روٗپُک سُہ درشن دِوان کٲنٛسہِ۔ اس لیے 10مہِ تہٕ 11مہِ ادھیایہِ منٛز چھُ بھگوان پنٕنۍ وِبھوٗتین ہُنٛد ورنن کرنس منٛز پنٕنۍ مہتا، پنُن پربھاو، سامرتھیہ ونان تہٕ پنُن اتینت ولکھشن وشو روٗپ ہاونس منٛز پنُن پربھاو تہِ ونان۔ اگر منُشہِ بھگوان سٕنٛدِس اتھ مہان پربھاوس زانہِ، مانہِ، آکرشن روزِ نہٕ تٔمِس سنسارس کُن تیٚلہِ کینٛہہ۔ سنسار کہِ بندنہٕ نِش سدا خٲطرٕ گژھِ سُہ مُکت۔ ارجُنس پٮ۪ٹھ کۭژاہ چھِ بھگوان سٕنٛز مہتی کرپا، ادبھُت کرپا۔ گۄڈٕنیتھ ہووُن تس وشو روٗپ، پتہٕ ہووُن تس دیو روٗپ چتربھُجی سوروٗپ، پتہٕ ہووُن تس مانُش روٗپ دِبُج روٗپ۔ اور یُتُے یوت نہٕ، بلکہِ اتھ سۭتۍ سۭتۍ چھِ بھگوان سٕنٛز اسہِ پٮ۪ٹھ تہِ سٮ۪ٹھاہ کرپا۔ الوکِک ولکھشن کرپا چھِ، کیازِ اسہِ تہِ میوٗل یہِ موقعہٕ شریمد بھگوت گیتا جی ہٕنٛدۍ یِم برہم اکشر اُچارن کرنہٕ خٲطرٕ، شرٛون کرنہٕ خٲطرٕ۔ اور ییٚتنس ییٚتنس کُنہِ وِشیشتایہِ خٲطرٕ سون من دورِ، تتنس تتنس چھُ بھگوان سُنٛد أسۍ چِنتن وٕنکٮ۪ن کران۔ کیازِ؟ کیازِ اسہِ لٔج پتہ کہِ یوٚتتھ یہِ من گوٚو، سُہ تہِ چھُ بھگوت سوروٗپٕے۔ سُہ پدارتھ ٲسِن، ویکتی ٲسِن، وِشیش ٲسِن، جڑ ٲسِن، چیتن ٲسِن۔ یہِ وُچھ اسہِ گیتا جی منٛز۔ لہذا ما گژھِ وۄنۍ اسہِ سنسارس کُن من؟ اتھ بھینکر سمیس منٛز تہِ چھِ بھگوان سٕنٛز وِبھوٗتین، وِشوروٗپُک چِنتن، یُتھ زن موقعہٕ میوٗل اَسہِ تہِ، تتھ منٛز چھُنہٕ کہِ سون اُدیوگ یا یوگیتا چھِ کارن، پرتیُت گژھِ زانُن، یہِ چھِ بھگوان سٕنٛزٕے کرپا۔ کارن چھُ سُے۔ اور بھگوان سٕنٛز یہِ کرپا وٕچھِتھ پزِ اَسہِ پرسن روزُن۔ یِم وِبھوٗتی بوزنہِ، وِشوروٗپُک چِنتن سُمرنُک موقعہٕ بیٚیہِ تُلُن۔ مگر تمہِ وقتہٕ اوس یہِ کمنٕے میوٗلمُت یہِ موقعہٕ۔ سنجے آدی یِم زن ٲسۍ تمہِ ساتن، یِمن یہِ وِشوروٗپ وُچھ، تمہِ ساتن تِمن میوٗل یہِ موقعہٕ۔ سُے موقعہٕ گوٚو از اَسہِ تہِ پراپت۔ اس لیے أسۍ دِمو نہٕ وۄنۍ یہِ موقعہٕ ضایع گژھنس کینٛہہ۔ یہِ موقعہٕ دِمو نہٕ اَتھٕ گژھنس وۄنۍ کینٛہہ، کیازِ اَکہِ لٹہِ لٔج اَسہِ گیٖتا جی ہٕنٛز کُنٛز اَتھِ اور یہِ کُلُف روزِ کھوٗلِتھٕے وۄنۍ، یہِ گژھِ نہٕ بنٛد وۄنۍ۔ اَتھ اندر یُس درٛشہِ چھُ، تمیُک ہٮ۪کو أسۍ لابھ پرِپوٗرن پٲٹھۍ تُلِتھ۔ یہِ اوس 50ہِم شلوک۔ ییٚلہِ ارجُنن وۄنۍ چھُ 51ہِم شلوک اُچارن کرُن، یتھ منٛز چھُ ارجُن پنٕنۍ بھاو ویکت کران۔ ییٚلہِ تٔمۍ وُچھ گۄڈٕنیتھ وِشوروٗپ، پتہٕ وُچھُن چتُربھُجی سوروٗپ، وۄنۍ پتہٕ وُچھُن مانوی سوروٗپ، دِبُج روٗپ۔ آشواسن میوٗل تس، پتہٕ چھُ ارجُن پنٕنۍ بھاو ویکت کران 51ہِمِس شلوکس منٛز۔ سُہ کرو اُچارن، تُہۍ تہِ کٔرِو۔ दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृतः सचेतः प्रकृतिं गतः। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृतः सचेतः प्रकृतिं गतः। یہِ چھُ 51ہِم شلوک، ارجُن واچ۔ ارجُن چھُ ونان، امیُک ارتھ چھُ، ہے جناردن، تُہُنٛد یہِ سومی سۄندر منشہِ روٗپ وُچھِتھ گوس بہٕ سٮ۪ٹھاہ پرسن۔ وٕنکٮ۪ن چھُ یتھ سمجس منٛز میون من سٮ۪ٹھاہ سِتھر چِت چھُس بہٕ وٕنکٮ۪ن گوٚمُت۔ تہٕ بہٕ چھُس وٕنکٮ۪ن پننہِ تتھ سوابھاوِک سِتھتی پراپت آمُت، یُس مےٚ سوبھاو چھُ، اصلی آتم سوبھاو۔ بھگوان سُنٛد یُس مانُش روٗپ چھُ، یُس مانُش روٗپ تٔمۍ تٔمِس ہوو، سُہ اوس سٮ۪ٹھاہ مۄدُر، سُندر تہٕ شانت۔ یہِ کتھ سپشٹ کرنہٕ خٲطرٕ چھُ ییٚتٮ۪تھ روٗپمس سۭتۍ سومیم اور مانُشم یِمن دۄنوٕنی وِشیشنن ہُنٛد پرٛیوگ آمُت کرنہٕ۔ درٛشٹیدم مانُشم روٗپم تَو سومیم جناردن۔ ہے جناردن، تُہُنٛد یُس یتھ منشہِ روٗپس منٛز پرکٹ گٔژھِتھ لیٖلا کرن وول روٗپ وُچھِتھ گاو ماتایہِ، پشو پنکھی، ورکش، لتایہِ، سٲری چھِ پُلکِت گژھان۔ یُتھ سومہِ سُندر تہِ دِبُج روٗپ، دۄن بُجاین ہُنٛد مانوی روٗپ وُچھِتھ بہٕ آس وۄنۍ ہوشس منٛز۔ بے ہوش اوس نہٕ ارجُن شریٖرٕ کِنۍ، مگر بے ہوش اوس سُہ وృتیو کِنۍ۔ یس نہٕ سِتھِر بُدھی آسہِ، سُہ گوٚو بے ہوشی، تس تہِ ونو بے ہوش۔ یس نہٕ سِتھِر چِت آسہِ، سُہ تہِ گوٚو بے ہوش۔ مگر وٕنکٮ۪ن چھِ ونان ارجُن کہِ بہٕ آس ہوشس منٛز، ارتھات مےٚ گٔے سِتھِر بُدھی وٕنکٮ۪نس پراپت۔ میون چِت چھُ وٕنکٮ۪ن سِتھِر۔ بہٕ چھُس نہٕ ویاکُل وٕنکٮ۪ن، نہ چھُ موہ مےٚ وٕنکٮ۪نس، نہ چھُ بھَے مےٚ وٕنکٮ۪نس۔ تۄہہِ کٔروٕ مہتی کرپا مےٚ پٮ۪ٹھ۔ اِدانیٖم اسمی سموِرتः سچیتः پرکرتِم گتः۔ بھگوان سُنٛد وِراٹھ سوروٗپ وُچھِتھ ارجُن سٕنٛدِس منس منٛز بھَے، ویتھا تہٕ موہ آدِ یِم وِکار اُتپن گٔے، تِمن سارنٕے ہُنٛد ابھاو گوٚو وٕنکٮ۪نس وۄنۍ ییٚمہِ درشنہٕ سۭتۍ۔ آشواسن دیُت بھگوانن ارجُنس اور بھَے، ویتھا تہٕ موہ تہِ گوٚو دوٗر۔ ابھِپراے چھُ یِہوٚے کہِ ہے بھگوان، ہے جناردن، تُہنٛدِس یتھ شام سُندر مۄدُر مانُش روٗپس وُچھِتھ چھُس بہٕ وۄنۍ سِتھِر چِت وول گوٚمُت۔ ارتھات میون موہ، میون بھَے، میون برٛم، یہِ گوٚو سورُے دوٗر۔ بھَے تہِ گوٚو دوٗر۔ تہٕ بہٕ گوس وٕنکٮ۪ن پننہِ أکِس تتھ واستوِک ستھِتی پراپت، یۄسہٕ جیٖوس اصلی ستھِتی چھِ۔ مگر أمِس چھِ سۄ ستھِتی مٔشِتھ گٔمٕژ۔ یُس أمِس اصلی سوبھاو چھُ کہِ پرماتما سُنٛد انش چھُ یہِ، سُہ چھُ برٛم سۭتۍ مٔشِتھ گوٚمُت أمِس۔ ارجُن چھُ وٕنکٮ۪نس تتھ اوستھایہِ منٛز ووتمُت کہِ یتھ منٛز زن کہِ سُہ چھُ ونان بھگوانس، بہٕ چھُس وٕنکٮ۪ن أکِس سومہِ اوستھایہِ منٛز پراپت، أکِس سِتھِر بُدھی اوستھایہِ منٛز پراپت۔ مےٚ چھُ نہ برٛم کانٛہہ، نہ بھَے کانٛہہ، نہ موہ کانٛہہ۔ یِہوٚے تہِ اوس کارن یُدھ نہ کرنُک، یتھ موہ تہِ آو بُتھِ، بھَے تہِ آو بُتھِ، برٛم تہِ آو بُتھِ۔ اور یِم ترٛٮ۪نوَے ہٹے پردٕ وۄنۍ۔ ہٹاون وول کُس چھُ؟ ناراین بھگوان۔ ییٚمۍ الگ الگ یُکتِیو سۭتۍ، الگ الگ روٗپو سۭتۍ، الگ الگ اُداہرنو سۭتۍ أمِس ارجُنس کلیان کرنہٕ خٲطرٕ سادن ووٚن۔ جیٖوس چھُ پرٛٮ۪تھ وقتہٕ تٔمِس ناراین سُنٛد، بھگوان سُنٛد سہارٕ رٹُن۔ کیول یُس أکِس جیٖوس ہیٚکہِ یِمو نِش مُکت کٔرِتھ۔ اور ہے جناردن، بہٕ چھُس وٕنکٮ۪ن سومہِ اوستھایہِ پراپت۔ ارتھات بھَے تہٕ ویاکُلتا، کمپنا، یِم انیک پرکارٕکۍ وِکار ٲسۍ مےٚ آمٕتۍ، یِم میٲنِس من تہٕ اِندری تہٕ شریٖرس منٛز پٲدٕ ٲسۍ گٔمٕتۍ، تِم گٔے سٲری دوٗر تہٕ پوٗرٕوت سوستھ گوس بہٕ بیٚیہِ یِتھ کٔنۍ بہٕ برونٛٹھ اوسُس۔ پرکرتِم گتہ، سچیتہ۔ سچیتہُک وننُک تاتپریہ چھُ کہِ ییٚمہِ ساتہٕ ارجُن سٕنٛز درٛشٹی بھگوان سٕنٛز کرپایہِ کُن گٔے تہٕ ارجُنس آو ہوش۔ سُہ لوٚگ سونٛچنہِ کہِ کتہِ چھُس بہٕ اور کتہِ بھگوان سُنٛد یہِ وِسمے کارک وِلکشن وِراٹھ سوروٗپ۔ یِتھے کٔنۍ ووٚن سُداما جِین تہِ دارِکا وٲتِتھ، کتہِ بہٕ اکھ دٔرِدٕر برہمن، کتہِ سُہ دارِکا ہُنٛد دیش وٕنکٮ۪ن مٲلِک سوامی رازٕ؟ کتہِ پرزنایہِ مےٚ سُہ یِتھِس ٹھاٹھ باٹھس منٛز؟ واریاہ باو ؤتھۍ تٔمِس سُداما جِیَس، مگر بھگوانس نِش چھُنہٕ تہِ کِہیٖنۍ تہِ کھٔٹِتھ کِہیٖنۍ تہِ۔ تٔمۍ ییٚلہِ بوٗزُے یوت، سُہ لاریو سِنگہاسن ترٛٲوِتھ دورن دون، نالہٕ مَتہِ روٚٹُن سُداما جی۔ یِہے کرپا برسٲو بھگوان کرشنن مہاتما ارجُنس پٮ۪ٹھ تہِ۔ اور اتھ منٛز چھُ ارجُن ونان کہِ تس بھگوانس کُن کہِ ہے پربھو، ہے جناردن، اتھ منٛز چھنہٕ مےٚ کٕہٕنۍ تہِ یوگیتا، ادھِکار تہِ چھُنہٕ مےٚ کِہیٖنۍ، بلکہِ کیول چھِ یہِ تُہنٛزٕے کرپا، ییٚمہِ سۭتۍ مےٚ یہِ سورُے موہ تہِ ژوٚل، بھے تہِ ژوٚل، برٛم تہِ ژوٚل، تہٕ بہٕ آس پننہِ سوابھاوِک ستھِتی منٛز۔ جیٖو تہِ چھُ یژھان کہِ پننِس أکِس سوابھاوِک ستھِتی منٛز یِنہٕ خٲطرٕ، مگر تٔمِس چھُ یِہے مایا بُتھِ یِوان، یِہوے سنسار بُتھِ یِوان، یِہوے برٛم بُتھِ یِوان، یِہوے بھے بُتھِ یِوان۔ مگر یہِ چھُ ژلراوان بھگوان ناراین گُروٗ۔ لہذا چھُ اَسہِ پوٗرٕ یہِ کٔہِم ادھیا بوٗزِتھ، کٔہِم ادھیا پٔرِتھ، سچیت اَسہِ تہِ گژھُن، ہوشَس منٛز یُن اَسہِ تہِ۔ بے ہوش چھُنہٕ روزُن، باہوش چھُ وۄنۍ روزُن۔ باہوش روٗزِتھ چھُ عمل کرٕنۍ اتھ پٮ۪ٹھ اور ضروٗر گژھِ کلیان سارِ، تتھ چھُنہٕ کٕہٕنۍ شک۔ یہِ اوس 50 تہٕ 51ہِم شلوک وٕنکیٚنس، ییٚمیُک اَسہِ اُچارن کوٚر وٕنکیٚن۔ یہِ کٔہِم ادھیا ہیٚژٕن سمپوٗرنس کُن پکٕنۍ۔ زٕ ترٛےٚ شلوک چھِ وۄنۍ یتھ بیٚیہِ۔ اور یِژھ مہتوپوٗرن گیان وۄپدیش سۭتۍ بٔرِتھ، وِبھوٗتیو سۭتۍ بٔرِتھ تہٕ وِشو روٗپ کہِ درشن سۭتۍ شوٗبرٲوِتھ یہِ ادھیا پرنُک سوبھاگیہ گژھِ بار بار اِنسانس میلُن۔ اَسہِ چھُ بار بار اَتھ پٮ۪ٹھ مَنَن کَرُن، بار بار اُچارَن کَرُن، بار بار اَتھ پٮ۪ٹھ چرچا کَرٕنۍ کہِ اَسہِ کیٛاہ پوٚر۔ گیتا جی ہی چھُ سُہ چیٖز یُس زندگٲنی منٛزٕے کلیان چھُ کران، زندگٲنی منٛزٕے امر تتوُک پردان چھُ کران، امرتا چھُ دِوان۔ بھاگوت مہاپران چھُ مٔرِتھ امر کران، مگر گیتا جی چھِ زندگٲنی منٛزٕے امر کران۔ کرشنم وندے جگت گرو۔